واریاہ اِنسان کھے مےٚ اوترٕ پٮ۪ٹھٕ جنٛگلَس منٛز، مگر یِمَن اِنسانَن چھےٚ پَتہ لٔجمٕژ رانٛٹَس چھےٚ پھیران۔ یِمو مور اوترٕ تہِ اَکھ رانٛٹَس۔ مےٚ چھُ باسان، اگر بہٕ گامَس کُن گژھٕ، یِم مارَن مےٚ تہِ تَتہِ۔ وۄنۍ کَرَے بہٕ کٲم اَکھ، مےٚ چھُ دٮ۪ماغَس منٛز اَکھ آیڈیا، بہٕ بَناوَے پنٛنِس پانَس اِنسان، پَتہٕ گژھَے گامَس منٛز، پَتہٕ وَنَے کٲنٛسہِ اِنسانَس، دَپَس، "وَلہٕ مےٚ سۭتۍ، أسۍ گژھو جنٛگلَس منٛز چَکرَس۔" ییٚلہِ سُہ مےٚ سۭتۍ چَکرَس یی جنٛگلَس منٛز، پَتہٕ کھٮ۪مَن بہٕ ییٚتی سُہ ییٚتھۍ جنٛگلَس منٛز۔ ہے موجی، اَسہِ حظ چھِ آز میچ، مےٚ حظ چھِ آز دوستَن سۭتۍ گژھُن۔ تِم ٲسۍ راتھ تہِ کَران مےٚ فون، صُبحَس ییٖزِ سُلے پَہَم۔ اے بہٕ ہا گژھَے، مےٚ حظ چھِ آز میچ، اَسہِ حظ چھُ آز پٮ۪ٹھ فاینَل۔ اگر اَسہِ آز زیوٗن، أسۍ اَنو اورٕ کَپ، بیٚیہِ ہا دِن مےٚ مِڈَل۔ مےٚ حظ چھُ پانَس پٮ۪ٹھ بروسہٕ، بہٕ گِنٛدٕ آز واریاہ اَصٕل۔ اے بہٕ ہا نیرٕ ییٚتہِ، تھٲیزِ پَنُن خیال۔ مےٚ حظ چھُ پَتہ ژٕ دَپَکھ مہ گژھ، مگر بہٕ نہ مانَے نہٕ آز، مےٚ حظ چھُ آز گژھُن ضروٗر، کیٛازِ اَسہِ حظ چھُ آز فاینَل میچ۔ ہو گوٚبریو لٔجیو موج، کینٛہہ نہ اوس نہٕ پَرواے اگر ژٕ اور گژھکھ تہِ، مگر ژےٚ چھے نہ پَتہ اوترٕ پٮ۪ٹھ کۭژاہ رانٛٹسہٕ آسہٕ یَتھ گامَس منٛز پھیران، کۭتیٛاہ شُرۍ نی تِمو رانٛٹسو۔ سُلہٕ کاکُن نیٚچوٗ، تٔمِس چھِ وٕنہِ بِچٲرِس ژھانٛڈان، وٕچھ سُہ ما چھُ وٕنہِ یِوان تِمَن اَتھِ۔ جنٛگلہٕ کِنۍ ٲسۍ پانٛژھ شےٚ نفر دۄہَے دۄہَے ژھانٛڈان تٔمِس لۄکٹِس بَچَس، مگر سُہ نہ چھُنہٕ وٕنہِ لَگان اَتھِ۔ اَپٲرۍ مو گژھ، اورٕ ٲسی رانٛٹَس، اگر ژٕ تہِ نیوٗنَکھ تہٕ پَتہٕ کَپٲرۍ ژھانٛڈَتھ بہٕ؟ مےٚ نَے یی نہٕ پٮ۪ٹھٕ ییٚتہِ سۭتۍ تہِ کانٛہہ جنٛگلَس منٛز ژھانٛڈنہِ۔ اور مہ گژھ، بیٚہہ آز ییٚتہِ نَسَن لٔجیو موج۔ اے موجی، بہٕ نہ مانَے نہٕ، مےٚ چھُ آز گژھُن میچ گِنٛدنہِ، اَسہِ حظ چھُ آز پٮ۪ٹھ فاینَل۔ بہٕ کَتہِ چھُس بیٚیہِ کُنُے زوٚن، مےٚ کھیٚیے رانٛٹَس، أسۍ حظ چھِ پانٛژھ شےٚ، ییٚلہِ اَسہِ پانٛژَن شٮ۪ن کھیٚیہِ رانٛٹَس، تیٚلہِ کھیٚیہِ مےٚ تہِ۔ بہٕ نہ مانَے نہٕ، بہٕ گژھَے، مےٚ چھِ دوس نیٚبرٕ کَنہِ پیٛاران۔ تہٕ وَدُن مہ ہےٚ لٔجیو موج، اگر تُہۍ پانٛژھ شےٚ لٔڑکہٕ چھِو، تیٚلہِ حظ چھُ سہلٕے، مگر اورَے پٔکۍزیو آرام سان، بیٚیہِ ییٖزیو اورٕ سُلے واپَس۔ ژےٚ چھے نہ پَتہ اوترٕ پٮ۪ٹھ کۭژاہ رانٛٹسہٕ آسہٕ یَتھ گامَس منٛز پھیران۔ منٛزٕ گوٚو توتہِ یِمَن رانٛٹسَن تھَکھ، توتہِ چھُ آز آرام اِنسان کَران۔ اَدا نیر گژھ خۄدایَس حوالہٕ، اورَے ییٖزِ مگر جلدی پَہَم، بیٚیہِ ہا پٔکۍزیو اورٕ ہٮ۪س سانٕے، نیر تیٚلہِ۔ ہو، کیٛاہ چھُ ہُپٲرٮ۪ن کُس تانٮ۪تھ لۄکُٹ بَچہٕ پَکان؟ بہٕ ٲسٕس دَپان، یَپٲرۍ گژھِ کانٛہہ لۄکُٹ بَچہٕ یُن، مگر ہو، کیٛاہ چھُ ہُپٲرٮ۪ن کُس تانٮ۪تھ پَکان؟ أمِس چھُ ذرا یَپٲرۍ یُن۔ مےٚ باسان، بہٕ بَناوَے گۄڈٕ پنٛنِس پانَس اِنسان۔ ییٚلہِ بہٕ اِنسان بَناو، تیٚلے یِیہِ مےٚ سۭتۍ، نَتہٕ یی نہٕ یہِ مےٚ سۭتۍ جنٛگلَس منٛز کِہیٖنۍ تہِ۔ پَکھ سا پانہ، بہٕ اَژَے ہُتھ مکانَس منٛز گۄڈٕ۔ بہٕ بَناوَے اَتہِ گۄڈٕ پنٛنِس پانَس اِنسان ژھۄپہٕ کٔرِتھ۔ پَتہٕ نیرَے بہٕ نٮ۪بَر، گژھَے بہٕ أمۍسٕے بَچَس نِش۔